بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إذا تداينتم بدين إلى أجل مسمى فاكتبوه وليكتب بينكم كاتب بالعدل ولا يأب كاتب أن يكتب كما علمه الله فليكتب وليملل الذي عليه الحق وليتق الله ربه ولا يبخس منه شيئا. فإن كان الذي عليه الحق سفيها أو ضعيفا أو لا يستطيع أن يمل هو فليملل وليه بالعدل واستشهدوا شهيدين من رجالكم، فإن لم يكونا رجلين فرجل وامرأتان ممن ترضون من الشهداء أن تضل إحداهما فتذكر إحداهما الأخرى، ولا يأب الشهداء إذا ما دعوا ولا تسأموا أن تكتبوه صغيرا أو كبيرا إلى أجله، ذلكم أقسط عند الله وأقوم للشهادة وأدنى ألا ترتابوا، إلا أن تكون تجارة حاضرة تديرونها بينكم فليس عليكم جناح ألا تكتبوها، وأشهدوا إذا تبايعتم، ولا يضار كاتب ولا شهيد، وإن تفعلوا فإنه فسوق بكم، واتقوا الله ويعلمكم الله، والله بكل شيء عليم. صدق الله العلي العظيم. محترم سامعین، درس تفسیر کے سلسلہ میں آج ہم نے سورۃ البقرہ کی آیت نمبر 282 کو تلاوت کیا ہے، جس میں اللہ تعالیٰ ارشاد فرما رہے ہیں، اے ایمان والو، جب تم کوئی ادھار کا معاملہ کرو ایک مقررہ مدت تک، تو تم اس کو لکھ لیا کرو، اور چاہیے کہ تم میں کا لکھنے والا لکھے انصاف کے ساتھ، اور کوئی لکھنے والا لکھنے سے انکار نہ کرے، جیسے کہ اللہ نے اس کو سکھایا ہے۔ اس کو چاہیے کہ وہ لکھے، اور چاہیے کہ لکھوائے وہ جس پر حق ہے، اور چاہیے کہ وہ اللہ سے ڈرتا رہے جو اس کا پالنے والا ہے، اور اس میں کسی بھی قسم کی کوئی کمی نہ کرے۔ پس اگر ہو وہ شخص جس پر حق ہے، بے عقل ہو یا کمزور ہو، یا وہ لکھوا نہ سکتا ہو، تو چاہیے کہ اس کا ولی لکھوائے انصاف کے ساتھ، اور تم گواہ بنا لیا کرو دو مردوں کو، اگر دو مرد نہ ہوں تو ایک مرد اور دو عورتیں، ان میں سے جو تمہیں پسند ہو گواہوں میں سے، کہ ایک کو اگر بھول جائے تو دوسرا اس کو یاد دہانی کرائے، اور گواہ لوگ انکار نہ کریں جب ان کو بلایا جائے، اور وہ نہ اکتائیں لکھنے سے، چھوٹا ہو یا بڑا معاملہ ہو، ایک مقررہ مدت تک۔ یہ زیادہ انصاف کا معاملہ ہے اللہ کے نزدیک، اور زیادہ قائم رکھنے والا ہے گواہی کو، اور زیادہ قریب ہے اس سے کہ تم شک میں نہ پڑ جاؤ۔ مگر یہ کہ ہو تجارت نقدہ نقدی جس کو تم کرتے ہو اپنے درمیان، تو تم پر کوئی گناہ نہیں کہ تم نہ لکھو، اور تم بنا لو دو گواہ جب تم کوئی معاملہ کرو، اور کسی کا لکھنے والے کو نقصان نہ پہنچایا جائے، نہ کسی گواہ کو، اور اگر تم ایسا کرو تو وہ تمہارا گناہ ہے۔ اور اللہ سے ڈرتے رہو، اور اللہ تمہیں سکھلاتا ہے، اور اللہ ہر چیز کو خوب جاننے والا ہے۔ سامعین محترم، تہنٛدِ طرفہٕ چھُ سون ساتھ ضروٗری۔ اور یہِ چھَنہٕ سانہِ پنٕنۍ کٲم کینٛہہ تہِ، خۄداے سٕنٛز کٲم چھِ۔ اگر نہٕ زندگی منٛز خۄداے سٕنٛز کٲم کٔر کینٛہہ تہِ، تیٚلہِ کیٛاہ کَرو؟ تہٕ تٕہٕنٛز کٲم چھِ یہِ کہِ تُہۍ کٔرِو، بوٗزِو اَتھ، عمل کَرو اَتھ پٮ۪ٹھ سٲری، سبسکرایب کَرو چینلہِ زیادٕ کھۄتہٕ زیادٕ، کیٛازِکہِ سبسکرایب کرنہٕ سۭتۍ چھُ واریاہن تام واتان اور تۄہہِ تام تہِ ہیٚکہِ یہِ پٲغام وٲتِتھ۔ ییٚلہِ تُہۍ پانہٕ تہِ کٔرِو، باقین اَتھِ تہِ کرنٲیِو، یہِ چھُ تُہُنٛد اکھ فریضہٕ اکھ۔ اُمید چھِ کہِ سٲنِس اَتھ رِکویسٹَس پٮ۪ٹھ تھٲیِو تُہۍ خاص خیال۔ تہٕ اللہ تعالیٰ چھِ ییٚتٮ۪تھ حُکُم دِوان، ییٚلہِ کانٛہہ وۄزُم آسہِ کانٛہہ کٲم کَرٕنۍ، تَتھ بارَس منٛز چھِ اللہ تبارک و تعالیٰ کیٛاہ وۄزُم چھُ آسان، کُنہِ ساتہٕ اِنسان چھُ قۭمَتھ دِوان اور یُس چیٖز خریٖد چھُ آسان کَرُن، سُہ چھُ پَتہٕ رَٹان سُہ۔ یا چھُ چیٖز خریٖد کَران، تَمیُک قۭمَتھ چھُ سُہ پَتہٕ دِوان۔ یِم دۄشوَے چیٖز یِم چھِ اَتھ، یِم چھِ جٲیِز۔ البتہ اَتھ منٛز چھُ اللہ تبارک و تعالیٰ فرماوان کہِ تُہۍ گٔژھِو یہِ پَنُن معاملہٕ یُس چھُ، یہِ گٔژھِو تُہۍ لیکھِتھ تھاوٕنۍ۔ کیٛازِ لیکھنَس منٛز یُس کاکُد چھُ، یہِ چھُ سٮ۪ٹھاہ امانت دار آسان، چھِ ہُپٲرۍ کِنۍ کمزور آسان، مگر امانت اور لیکھنَس منٛز اور یاد تھاونَس منٛز چھِ واریاہ طاقتور آسان۔ دَپان لیکھِتھ گژھِ تھاوُن، نمبر 1۔ نمبر 2، یہِ حظ یہِ گواہ یِم چھِ، گواہ کٕم گژھن آسٕنۍ؟ یہِ گوٲہی یُس چھِ، یہِ چھِ اکھ منصب اکھ، یہِ چھِ اکھ سرپرائز اکھ شریعت کہِ طرفہٕ۔ پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ گوٲہی دِتھ کینٛہہ۔ گۄڈٕنیُک شرط چھُ، سُہ گژھِ مُسلمان آسُن، عقل مند گژھِ آسُن، دیٖندار گژھِ آسُن، بے دیٖن نابکار لگہِ نہٕ گوٲہی خٲطرٕ شریعتس منٛز کینٛہہ تہِ۔ پتہٕ گژھِ گۄڈٕ مرد آسُن، اگر مرد آسہِ نہٕ کینٛہہ، تیٚلہِ گژھن زٕ زنہِ تہٕ اکھ مرد آسُن۔ ادٕ چھِ شرعی گوٲہی یِوان رٹنہٕ، یِتھ پٲٹھۍ نہٕ کینٛہہ۔ أڑۍ چھِ وَنان زَنہِ ہٕنٛز گوٲہی چھَنہٕ چلٲنی کینٛہہ، نہ، یہِ چھُ غلط تصوُر۔ چاہے زَنہِ ہٕنٛز گوٲہی چھِ چلان، البتہ اَتھ منٛز چھُ یہِ خیال تھاوُن زِ یِم گژھن دیٖندار آسٕنۍ، بیٚیہِ زَنہِ گژھن زٕ آسٕنۍ، اَکٕے گژھِ، بیٚیہِ تِمن سۭتۍ گژھِ اکھ مرد ضروٗر آسُن، اَدٕے چھِ ہٮ۪کان تِہنٛز گوٲہی قبوٗل گٔژھِتھ۔ پتہٕ گژھو أسۍ لیکھِتھ تھاوٕنۍ، تاکہِ پگاہ یی نہٕ کُنہِ قٕسمُک کانٛہہ پھیر فرق کینٛہہ تہِ۔ یہِ یُس حُکُم چھُ، یہِ چھُ مُستحب حُکُم۔ تہٕ وٕچھِو، شریعت یُس چھُ، یہِ کوٗتاہ زور چھُ دِوان کہِ سٲنۍ معاملات گژھن صاف آسٕنۍ۔ اَسہِ گژھو نہٕ دھوکہٕ باز تہٕ بددیانت بَنٕنۍ کینٛہہ۔ کہِ پیٖنتِس پیٖنتِس چھِ شریعت، قرآنِ پاک چھُ پیٖنتِس پیٖنتِس پٮ۪ٹھ ہیٚچھناوان۔ اور اِمامِ، یہِ حظ یہِ اکھ اِمام اکھ چھُ ابن عربی مالکی، تِمو چھُ 56 مسلہٕ اَتھ آیہِ کریمہ پٮ۪ٹھ لیکھمٕتۍ۔ اور تِمو چھُ فرمومُت کہِ یہِ آیت یُس چھُ، یہِ چھُ ساروی کھۄتہٕ زیادٕ سُہ آیت یَتھ منٛز خرید فروختٕکۍ مسٲیِل چھِ آمٕتۍ بیان کرنہٕ۔ تہٕ گویا یَتھ منٛز یُس اکھ چھِ یہِ کہِ ییٚمہِ ساتہٕ أسۍ کانٛہہ معاملہٕ آسو کران، سُہ آسو لیکھِتھ تھاوان۔ نمبر، بیٚیہِ آسو گواہ تھاوان۔ گواہ گژھن زٕ مرد آسٕنۍ دیٖندار یا اکھ مرد تہٕ زٕ مستوٗرات، تِہنٛز گوٲہی چھِ شریعتس منٛز یِوان کیٛاہ حظ ماننہٕ، معتبر چھِ یِوان ماننہٕ۔ یِتھَے پٲٹھۍ اگر کانٛہہ لیکھُن آسہِ نہٕ زانان کینٛہہ، یہِ گژھِ لیکھِتھ دیُن تَس، اور لیکھن وول گژھِ زانن وول تہِ آسُن، أمِس گژھِ شریعتٕچ پتہ تہِ آسٕنۍ، اور لیکھُن تہِ گژھِ صحیح صحیح، تَمہِ نِش گژھِ نہٕ اِنکار تہِ کَرُن کینٛہہ۔ اور پَتہٕ اگر تَس کینٛہہ اُجرت پیٚیہِ دیُن، سُہ اُجرت تہِ ہٮ۪کو دِتھ اور سُہ ہیٚکہِ سُہ اُجرت رٔٹِتھ۔ یِتھَے پٲٹھۍ گواہَس ییٚمہِ ساتہٕ گوٲہی آسہِ دِنۍ، یہِ چھُ خۄداے سٕنٛدِ خٲطرٕ أمِس دِنۍ۔ یہِ تہِ گژھِ نہٕ گوٲہی دِنہٕ نِش اِنکار، پوٚز وَننہٕ نِش اِنکار کَرُن کینٛہہ تہِ۔ البتہ یَس سٕنٛدِ خٲطرٕ یہِ لیکھنہٕ چھِ یِوان، گوٲہی چھِ یِوان دِنہٕ، سُہ گژھِ کم از کم یِہِنٛدِ کِرایُک اورٕ یورٕ گژھنُک یُس خرچہٕ، تَمیُک خیال گژھِ تھاوُن، تاکہِ تِمَن تہِ میلہِ اِنصاف، تِمَن تہِ گژھِ نہٕ ظُلُم کینٛہہ، أمۍ سُنٛد معاملہٕ تہِ روزِ ٹھیٖک۔ اللہ تعالیٰ دِیِن اَسہِ پَنٕنۍ سٲری معاملات قرآنِ مجیدس مُطٲبِق اور قرآنِ مجیدس موٲفِق کرنُک توفیٖق، قرآنِ پاکس مُطٲبِق دِیِن اَسہِ زندگی گُزارنُک توفیٖق۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك۔ 5-5 مِنٹ کٔرِتھ ضروٗر بوزو پانہٕ، باقین تام واتناوو، سبسکرائب تہِ کرناوو، شیئر تہِ کرناوو، اتھ سۭتۍ روزو جُڑِتھ۔ اللہ تعالیٰ دِیِن اَسہِ جُڑنُک، بوزنُک، باقین تام واتناونُک تہٕ عمل کرنُک توفیٖق۔ کُل عالمس منٛز کٔرِن دیٖنس زِندٕ۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.